ہتے گوٚبرِ، نَے ژٕ نَے چھَکھ کھٮ۪وان کِہیٖنۍ، زَن چھے ژےٚ ییٚتٮ۪ن وۄپرٲزی۔ تہٕ چانہِ موٗجوٗب أنۍ مےٚ یِم چیٖز، مےٚ دوٚپ آز یِم پَنٕنۍ کوٗر، آز کھٮ۪وناوَن مٮ۪وٕ۔ اِنسانَس چھُ روزان اَمہِ سۭتۍ میٛادٕ ٹھیٖک۔ نَے ژٕ چھَکھ نہٕ کینٛہہ چیٖزٕے ٲسَس ترٛاوان۔ اَہَن رووُے کیٛاہ ژےٚ ییٚتٮ۪ن، سَمجھ ژٕ پَنُن گَرٕ۔ اَہَن گۄڈٕ چھُے ژےٚ یہِ پَننُے گَرٕ تہٕ یہِ کیٛاہ وۄپرٕ سُنٛد گَرٕ چھُ۔ تہٕ کھے لٔسۍ بَلاے ژےٚ۔ چانہِ خٲطرٕ حظ چھُ مےٚ کۄکَر پوٗت تہٕ ماز اوٚنمُت۔ کھے ژٕ گۄڈٕ یہِ اَصٕل وَصٕل پٲٹھۍ نہ۔ یوٚت کالہ یی غنی کھۄر بیترِ تہِ نٮ۪ماز پٔرِتھ نہ، پَتہٕ ہَے کھٮ۪مو سٲری بَتہٕ۔ اَہنہِ کھے، ژٕ نَے چھَکھ کھٮ۪وان کِہیٖنۍ، یہِ گوٚژھ غنی آسُن ییٚتٮ۪ن۔ تٔمۍ آسہِ ہا اورٕ پرٛاژو کِنۍ تہِ کھیوٚمُت، تیوٗت چھُ سُہ کھٮ۪وان۔ کھے لٔسۍ بَلاے، کھے۔ اَوَے مٔمی، ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن بَران؟ بہٕ کھٮ۪مہٕ پانَے سورُے۔ مےٚ اوس تھوڑا أمِس نیٚچی سُنٛد پھیران نہ، مےٚ دوٚپ خبر سُہ تہِ اوس آز روزدَر بیوٗٹھمُت، خبر تٔمۍ آسہِ ہا کوٚرمُت اِفتِیار، نہ آسہِ ہا کوٚرمُت، اَمے ٲسٕس تھوڑا دُلمِلِس منٛز۔ وۄنۍ کَرٕہَس فون، تۄہہِ چھُو ییٚتہِ پاورٕ تاوَن آسان، چھُنہٕ پاورٕے، فونٕے چھُم ڈاوُن۔ وۄنۍ تھَیام لٲگِتھ تہٕ وۄنۍ کَرٕہوس بَتہٕ کھٮ۪تھ تہٕ اَصٕل پٲٹھۍ کَرو پَتہٕ کَتھ سارنٕے سۭتۍ۔ وَلہٕ مٔمی، ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن بَران؟ بہٕ کھٮ۪مہٕ پانَے سورُے۔ گۄڈٕ چھِ مےٚ تسلی ہی آسان گٔمٕتۍ۔ ییٚلہِ تہِ تُہۍ کینٛہہ سیُن چھُو رَنان، نہ چھُ تَتھ آسان نوٗن، بیٚیہِ چھُ تَتھ آسان تیٖلہٕ بَلاے ترٛٲیِتھ کیٛاہ تام تیز رٔنِتھ، تَمہِ سۭتۍ چھُ اورٕ اِنسان پَتہٕ پٮ۪وان بٮ۪مار۔ وۄنۍ اگر ٹھیٖک پٲٹھۍ آسہِ ہا روٚنمُت، جان گٔیو، وۄنۍ گوٚژھ وۄنۍ آسُن اَصلٕے روٚنمُت، نَتہٕ چھَس پَتہٕ بہٕ کَنفٲرٕم پٮ۪وان بٮ۪مار۔ ہتے، کیٛاہ رووُے ژےٚ لٔسۍ بَلاے؟ تٔمۍ سٕے بیٚنہِ ہٕنٛز دَگہِ پیٚیہِ تَمَے ووتُے تَتھ مےٚ گٲنٛٹہٕ رَنان۔ تہٕ اگر ژٕ وٕچھکھ، بیٚیہِ روٚن مےٚ گیسَس پٮ۪ٹھ، تہٕ مےٚ ہے اوس تَمے ساتہٕ یِوان آب، بہٕ ٲسٕس دَپان، واے، کاش بہٕ دُہٕلۍ کھاو آسٕنۍ نہ۔ یُتھُے دِمہٕ ہا بہٕ بایہِ ژوٚپ کٔڑِتھ نہ، کیٛاہ مت وَن تہٕ کیٛاہ مت وَن تہٕ۔ تہٕ ژٕ ہاے تھٲیزِ نظر، یُتھُے أسۍ بَتہٕ لاگو شیرُنَے، ژٕ ہاے وٕچھزِ، یُتھُے بہٕ سِنۍ کاشوٕ نٮ۪برٕے ہوت کَڑٕ نہ پرٛیشرٕ منٛز، ژےٚ ہاے گوٚژھُے گَلیو کِنۍ آب وَسُن، تیُتھُے چھُ سُہ رٔنِتھ۔ تہٕ سُہ ہاے چھُ مےٚ روٚنمُت آز یِمو پنٛنیو اَتھو۔ یہِ ٲسٕے رَنان اوترٕ تام یہِ نۄش۔ أمِس کَتہِ بِچارِ أمِس نۄشہِ پَتہٕ؟ یہِ تہِ پٔشرٲوٕکھ اَسہِ زورَے نہ۔ ییٚلہِ نہٕ أمِس تہِ کُنہِ جایہِ بَننُے اوس، وۄنۍ پٔشرٲوٕکھ اَسہِ زورَے۔ اَتے مےٚ ہاے روٚن پانَے، مےٚ چھُ پَیی ژےٚ چھُے تھوڑا کھَران یہِ تیز سیُن رَنُن۔ اَمے موٗجوٗب روٚنُم پانَے۔ اَوَے مٔمی، ژےٚ چھَم پانَس تہِ پَتہ، وازٕ 10 تہٕ ژٕ چھَکھ برابر تیُتھ چھَکھ ژٕ سیُن رَنان۔ بہٕ چھَسا کَم چون سُہ سیُن مِس آسان کَتہِ کَران گَرِ؟ تہٕ واے مٔمی، بہٕ چھَس دَپان بہٕ کھٮ۪مہٕ ہا چانہِ اَتھٕ بیٚیہِ سُہ ہاکھ، بیٚیہِ تِم ٲلوٕ کھٮ۪مہٕ ہا یِمَن ژٕ گٮ۪و ٲسَکھ ژٕ دِوان کٔرِتھ۔ واے، مےٚ چھا کَم پھیران آسان، مگر کورٮ۪ن ہُنٛد تقدیٖر نہ چھِ اَصلی مٔمی کِہیٖنۍ آسان۔ ژٕ وٕچھ، 30، 35 ؤرِیَن گٔیَس بہٕ ییٚتہِ بٔڑ ؤڑ اَصٕل پٲٹھۍ۔ اِنسانَس چھُ آسان عادت پنٛنِس گَرَس منٛز ہُہ چیٖز کَرنَس، یہِ چیٖز۔ ایٹ اَ ٹایم چھُ پَتہٕ پٮ۪وان اِنسانَس سورُے ترٛاوُن۔ بہٕ ہاے چھَس دَپان، مےٚ کِتھ پٲٹھۍ کوٚر یہِ ہینٛڈٕل؟ پَرُن وَرُن ہے ترٛوو مےٚ پَتہٕ مٔمی أتی۔ لٔڑکی ہُنٛد پَرُن تہِ نہ چھُ آز لَگان کُنے۔ تۄہہِ لٔسۍ بَلاے کیٛاہ رووُے ژےٚ؟ ژےٚ ہا چھے پَنٕنۍ موج ییٚتہِ زِندٕ وِزِ وِزِ۔ ژٕ کیٛازِ چھَکھ غم ہٮ۪وان؟ لٔسۍ ژےٚ بہٕ بَلاے، وٕچھ کیٛاہ چھَکھ ژٕ وَنان، مےٚ چھُ پھیران۔ تہٕ اَہَن ژےٚ پانَے دوٚپُتھ تَمہِ دۄہ بہٕ پَرٕے نہٕ، وۄنۍ تھاو یُتُے۔ کیٛازِ چھُنہٕ ہٮ۪کان زَنان مۄہنیو پٔرِتھ؟ تۄہہِ کیٛاہ رووُے ژےٚ اورَے؟ کٕم کٕم لٔڑکی ڈاکٹر بَنے، IAS officer بَنے، ژٕ چھَکھ دَپان زہرِتھ بَس۔ تہٕ آز حظ چھِ صرف لٔڑکی برونٛٹھ آسان۔ وٕچھ تَکھ پنٛنہِ یِم بٲے۔ اَہَن، یِمَن چھَنہٕ ألفٕچ پَتہ، ألفٕچ ألفٕچ چھَنہٕ یِمَن پَتہ۔ ژےٚ پوٚرُتھ بٔہمہِ، 13ہمہِ تام نہٕ۔ ژےٚ چھے تھوڑا بہت پَے۔ تِمَے چھِ مٔزوٗرۍ کَران بٲے سٲری۔ اَتے آز حظ چھِ پرٛٮ۪تھ کُنہِ جایہِ پَران لٔڑکی۔ اَہَن، کُنہِ منٛز تہِ چھِ آز لٔڑکی برونٛٹھ آسان۔ کینٛہہ تہِ ٲسۍتَن، تَتہِ چھِ آسان لٔڑکی برونٛٹھ۔ تہٕ ژٕ ہے ٲسۍ زِ مےٚ کَران فونَے، ییٚلہِ ژےٚ یوٗتاہ میٛانہِ سِنیُک چھُ پھیران آسان۔ بہٕ ہے آسَے مےٚ جَمشیٖدَس اَتھِ سوزان ژےٚ سِنۍ رَژھ توٗرۍ۔ اَوَے مٔمی، بہٕ چھَس وَنان پَنُن، مےٚ اوس تیوٗتاہ شوق، ییٚلہِ اِنسانَس خانٛدَر چھُ گژھان، پَتہٕ چھُنہٕ ہٮ۪کان اِنسان پٔرِتھ کینٛہہ۔ یی اوس میون مطلب۔ وَلہٕ وۄنۍ مول بیترِ تہِ آسن اورٕ پَکان، وۄتھ اَپور تَرو، تیٚلہِ کھٮ۪مو بَتہٕ، وَلہٕ یِم کھٮ۪مو پَتہٕ یِم چیٖز۔ ہتو غنیا، نہ ژےٚ کیٛازِ چھے مٮ۪نٛگہٕ دَزان؟ ژٕ کیٛازِ یِوان نیٚبرٕ پٮ۪ٹھَے کرٛٮ۪کہٕ دِوان دِوان؟ ژےٚ چھے نہ پَے آز چھِ یہِ کوٗر آمٕژ؟ وٕچھ منٛدچھاونَس پٮ۪ٹھ کیٛاہ چھُکھ، منٛدچھاونَس پٮ۪ٹھ کیٛاہ چھُکھ؟ اَن زامتُر چھُے ژےٚ آمُت، ژٕ چھُکھ لاگان کرٛٮ۪کہٕ دِنہِ۔ تو واے، بہٕ چھَس دَپان، بہٕ دِمہٕ ہا کُنہِ جایہِ پانَس پھٲسۍ۔ تہٕ وۄنۍ تھاو أمِس زامتٕرِس تھیزتھٕے، رووٕے کَتھ کُن ژےٚ؟ ہاے میٛانہِ خۄداے، نو ژےٚ کَتھ پٮ۪ٹھ چھے مٮ۪نٛگہٕ کھژمٕژ آز ہیوٚر کُن؟ مٮ۪نٛگہٕ چھے دَزمٕژ بٲلۍ ناگ پاکَس پٮ۪ٹھ۔ دیُتُتھ اَسہِ نٮ۪مازِ سجدٕ، زَن تھٲو ژےٚ اَسہِ مِنت، تِتھ پٲٹھۍ چھُکھ یِوان اورٕ مٮ۪نٛگہٕ دَزان دَزان۔ تۄہہِ ساج، کیٛاہ وَنَے ژےٚ بہٕ؟ اِنسان گژھان نٮ۪ماز سجدٕ پرنہِ، تَتہِ چھِ لاگان ہنٛگتہٕ منٛگَس پٮ۪ٹھ تِم لڑٲے۔ جمٲعت دَپان، أسی چھِ کیٛاہ تام بَلاے۔ اہلِ حدیث دَپان، أسی چھِ کیٛاہ تام بَلاے۔ حنفی دَپان، أسی چھِ بَلاے تہٕ دیوبند بَنان أسی۔ لاسٹَس نہٕ حقَس پٮ۪ٹھ کٕہٕنۍ۔ بٔلۍ پھَلناوان پانہٕ ؤنۍ کَلہٕ۔ تہٕ اگر ژٕ وٕچھکھ تَتہِ کیٛاہ لڑٲے گٔے تہٕ میٛانہِ خۄدایا، تَتہِ حظ چھُ خۄدایہِ رٲضۍ۔ اگر نہٕ پَتہٕ اورٕ یِم تِم مسجد ہِنٛدۍ ہمساے ومساے آیے نہ اورٕ، کرٛٮ۪کہٕ وٮ۪کہٕ دِژایَکھ ہے، تَتہِ گژھِ ہا قتل۔ اَمے موٗجوٗب ہے گوٚوُے مےٚ ژیر۔ تہٕ سۄ گٔے لڑٲے، سۄ گٔے لڑٲے۔ کینٛہہ مت وَن تہٕ۔ أڑۍ چھِ دَپان ٲٹھے رکٲژ چھِ پرنہِ، أڑۍ چھِ دَپان نہ 20 چھِ، أڑۍ چھِ دَپان 30 چھِ۔ تو پٔرِو، اگر میٲنۍ کِنۍ مٲنِو نہ، پٔرِو پانٛژے پانٛژے رکٲژ۔ خۄداے تھایہِ تِمنٕے اَسہِ قبوٗل۔ بٔلۍ چھِو لاگان ہنٛگتہٕ منٛگَس پٮ۪ٹھ لڑٲے۔ اَتہِ کٲنٛسہِ آسن 20 پرنہِ تہٕ پٔرۍتن، کٲنٛسہِ آسن ٲٹھے پرنہِ تہٕ پٔرۍتن۔ اَدٕ تۄہہِ کیٛاہ؟ ہتو گنیا، بیٚیہِ ییٚلہِ تہِ ژٕ گوٚوُکھ نٮ۪مازِ، تیٚلہِ گٔے تَتہِ لڑٲے۔ اَصلی چھُے ژےٚ کیٛاہ تام دٔلیٖل۔ تہٕ وۄنۍ کر تو مہربٲنی، وۄنۍ کیٛاہ کوٚرُکھ، کیٛاہ نہٕ کوٚرُکھ۔ نہ، یِمن کتہِ آسان مۄخصرس منٛز نٮ۪ماز پرٕنۍ؟ یِمن چھِ آسان یِمے لڑایہِ کرنہِ، بیٚیہِ نہ کِہیٖنۍ۔ یِمے چھِ گژھنی اور لڑایہِ کرنہِ۔ پرِہن رٮ۪تس کھنٛڈس ژھۄپہٕ کٔرِتھ نٮ۪ماز، بیٚہن گرِ کہن رٮ۪تن۔ اہن، کہن رٮ۪تن چھِنہٕ یِم دِوان مسجد کُن نظر۔ پتہٕ ییٚلہِ باسان چھُکھ ماہِ مُبارک آو تہٕ گژھان چھِ۔ یُتھُے مۄکلان چھُ تہٕ بیٚہوان گرِ۔ یِمن آیہِ لڑایہِ کرنہِ تہٕ کتھ پٮ۪ٹھ؟ نو یٔژ مولوی پرناوِ تہٕ پٔرۍتو تٔژٕے۔ تو ژھٕنِوس سٲرسٕے بلاے۔ وَلو، یہِ گوٚو وۄنۍ تہِ گوٚو۔ وۄنۍ کر تو مہربٲنی، یُتھ نہ وۄنۍ أمِس زامتٕرِس تھی لگہِ تٔمِس گُپنہٕ سٕنٛدۍ پٲٹھۍ یِم ناٹہٕ کھیٚنہِ۔ وۄنۍ تھٲیزِ عزتھٕے پننِس پانس تہِ تہٕ میٲنِس تہِ، بیٚیہِ تھٲیزِ أمِس کورِ تہِ عزتھٕے۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ ژٕ چھے اَکہِ طرفہٕ آسان ناس کٔرِتھ تہٕ بیٚیہِ طرفہٕ چھُکھ آسان بایہِ لَمان۔ اہن، تیٚلہِ کٔرۍزِ ژٕ گۄڈَے کٲم نہ، گۄڈَے ترٛٲیزِ مےٚ یَتھ بَتہٕ پلیٹَس پٮ۪ٹھ ناٹہٕ پھٔلۍ پانٛژھ شےٚ، بہٕ کَرٕ نہٕ کَتھٕے۔ تَمیُک خاص خیال تھٲیزِ تیٚلہِ پانَے۔ وٕچھ، نَتہٕ اگر نہٕ ترٛایکھٕے، بہٕ گژھٕے مجبوٗر وَننہٕ خٲطرٕ، یَتھ ترٛاو ناٹہٕ پھٔلۍ جوڑا، کِہیٖنۍ ترٛووُتھ نہٕ، مےٚ چھِ پَتہٕ شرارت کھَسان۔ ژےٚ میٛٲنۍ چھے پَیی، بہٕ چھُس جٲہِل اِنسان، مےٚ چھُ سۭتی کھَسان شرارت۔ مےٚ ژھٕنیٛاو أکِس مسجد منٛز دَب، مگر قۄدرٔتی آو مےٚ عار تہٕ اِنصاف نہ۔ مےٚ دوٚپ، نہ، یہِ چھُنہٕ گژھان جان کینٛہہ۔ بٔلۍ ہنٛگ ناحق پاکَس پٮ۪ٹھ کَران تِم تہِ لڑٲے۔ تہٕ وَلَے کینٛہہ نہ چھُ پَرواے۔ نیٖرِو شیٖرِو تُہۍ بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ نہ۔ وَلَے بہٕ ہَے تھاو عزتھٕے، مہ ہےٚ ٹٮ۪نشَن نَے، مے خۄدایَس حوالہٕ دٮ۪ماغ چھُ۔ بہٕ کیٛازِ کَرٕ سا باورٕگی؟ ییٚلہِ نہٕ گَرَس منٛز چھُ کانٛہہ آسان، تیٚلہِ حظ چھُس بہٕ ناٹہٕ پھٔلۍ جوڑا کھٮ۪وان علاوٕ۔ مگر یِمَن میٛانٮ۪ن رَگَن ہُنٛد تہِ سونٛچ، رَگَے چھِ گٔمژٕ کمزور۔ ییٚلے ناٹہٕ پھوٚل کھٮ۪مہٕ، تیٚلے روزِ صحتَس منٛز۔ اَہَن، ییٚلہِ نہٕ کھٮ۪مٕے تہٕ بہٕ دۄہ کھۄتہٕ دۄہ کمزورٕے گژھٕ۔ تو اَوٕ گٔنہِ، بیٚیہِ چھے مےٚ کٲم کٔرمٕژ نہ۔ تو چانہِ خٲطرٕ آو چھُ مےٚ سمٕجھ ژیٚٹِنۍ تھٲومٕژ بنٲیِتھ، تو سمٕجھ ژیٚٹِنۍ۔ نابد چھُ سیٚدے نابد۔ ژٕ ہا ؤسۍ زِ، ژٕ ہا گوٚژھکھ سورُے بتہٕ کھیوٚن تٔتھۍ سۭتۍ، تیٖژو چھِ مےٚ تھٲومٕژ مُجہِ ژیٚٹِنۍ بنٲیِتھ۔ تتھ ہا چھُ مےٚ زومُت دۄد تہِ ترٛوومُت سۭتۍ، سُہ ہا چھُ سیوٚد نابد۔ نیر وَلو تر تیٚلہِ کِچنَس منٛز، بہٕ ہا کرے یِمن آلو نہ، کھٮ۪مو أسۍ سٲری بتہٕ۔ نیر بیٚیہِ بناو یوٗت کال سلاتہ ولاتہ نہ، لٲر گازرِ ہا چھُے تٔتی، نیر کتراو تام تِمے تہٕ تِم تہِ ہا تھاوکھ برونٛٹھ کُن۔ اِنسانس چھُ روزان عزتھٕے، بیٚیہِ کیٛاہ؟